طاقت، یُس نیٖرِتھ چھُ روحٲنی دُنیاہَس منٛز گژھان۔ ییٚلہِ تُہۍ دُعا چھِو کران، بولان چھِو تہٕ حُکمٕچ تعمیٖل چھِو کران، سُہ یقیٖن، تِم لفظ چھِ طاقتور آسان تہٕ تِم چھِ روحٲنی دُنیاہَس منٛز گژھان تہٕ شروٗع چھِ کران خۄداے سٕنٛدِس طاقتَس آزاد کرُن۔ تَتھ کَتھِ چھِ بنٕنۍ شروٗع گژھان، اگر ییٚلہِ مےٚ یِم یقیٖن اصوٗل ہیٚچھِنۍ شروٗع کٔرۍ تہٕ مےٚ کوٚر شروٗع تِم لاگوٗ کرٕنۍ تہِ۔ دُعا کٔرِتھ، بوٗلِتھ تہٕ حُکمٕچ تعمیٖل کٔرِتھ، دُعا کٔرِتھ، بوٗلِتھ تہٕ حُکمٕچ تعمیٖل کٔرِتھ، دُعا کٔرِتھ، بوٗلِتھ تہٕ حُکمٕچ تعمیٖل کٔرِتھ، دُعا کٔرِتھ، تٔمِتھ تہٕ حُکمٕچ تعمیٖل تہِ۔ بہٕ چھَس یہِ یِژھِ لَٹہِ وَنُن یَژھان زِ تاکہِ تۄہہِ گژھِوٕ نہٕ مٔشِتھ۔ دُعا کٔرِتھ، بوٗلِتھ تہٕ حُکمٕچ تعمیٖل کٔرِتھ، خۄداے سُنٛد وعدٕ زورٕ سان بولُن چھُ تیُتھ اصوٗل یُس بہٕ دُنیا کٮ۪ن لوٗکن چھَس ہیٚچھناوان۔ جان گوٚو اگر تُہۍ یہِ ہیٚچھِو زِ پرٛٮ۪تھ وِزِ پزِ نہٕ یہِ بولُن زِ کیُتھ چھُ محسوٗس سپدان، تَمیُک تہِ چھُ اکھ موقعہٕ آسان۔ أسۍ چھِنہٕ یہِ وَنان زِ پننٮ۪ن جذباتن کٔرِو اِنکار، مگر تۄہہِ چھُنہٕ پرٛٮ۪تھ وقتہٕ پننٮ۪ن مسلن مُتعلق بولُن روزُن۔ یوٚتُے تُہۍ پرٛٮ۪تھ وقتہٕ تِمن مُتعلق بولان روٗزِو، بولان روٗزِو تہٕ بولان روٗزِو، میٲنۍ کتھ تھٲیِو یاد، یوٚدوَے تُہۍ دوست تہِ آسن 10 ؤری پٮ۪ٹھ، تِم تہِ یِن تنگ امہِ سۭتۍ۔ تہٕ أسۍ کرو کتھ ییٚتٮ۪تھ ختم۔ اکھ وق اوس، ییٚمہِ ساتہٕ سٲنۍ خدمت گٲری ٲس صرف یقیٖن دٔسۍ چلان۔ تُہۍ ہیٚکِو نہٕ سوٗنٛچِتھ تہِ زِ خۄداے سُنٛد مےٚ بُلاوُن کوٗتاہ بے تُک اوس۔ مےٚ ٲس نہٕ تَمہِ باپتھ پڑھٲے تہِ کٔرمٕژ۔ مےٚ آو وننہٕ زِ بہٕ چھَس اکھ زنان، مےٚ چھَنہٕ سۄ شخصیت۔ مےٚ آو وننہٕ بہٕ کیٛاہ چھَس کران۔ مےٚ آو وننہٕ زِ چٲنۍ آواز چھَنہٕ یِژھ۔ تہٕ مےٚ ووٚن خۄدایَس، بہٕ چھَس اکھ زنان۔ تہٕ تٔمۍ ووٚن مےٚ، بہٕ بدلییَس۔ مےٚ کوٚر زندگی منٛز واریاہَن بٮ۪مارٮ۪ن ہُنٛد مُقابلہٕ۔ تہٕ خۄدایَن کٔرنَس بہٕ ٹھیٖک۔ مےٚ اوس کینسر، بہٕ گٔیَس ٹھیٖک۔ مےٚ اوس 10 ؤرِین مایگرین، بہٕ گٔیَس ٹھیٖک۔ میانہِ وننُک مطلب چھُ، بس بہٕ گٔیَس یہِ ٹھیٖک۔ مےٚ سۭتۍ سپدیو کانٛہہ چمتکار، مگر خۄدایَن کٔڑنَس بہٕ تَمہِ منٛز نٮ۪بر تہٕ کوٚرنم وتہٕ آوُت۔ تہٕ بہٕ تہِ چھَس تِمو لوٗکو منٛز اکھ یژھان بنٕنۍ، یِمن سۭتۍ چمتکار چھُ سپدان، مگر خۄداے چھُ مےٚ واریاہ کینٛہہ برداشت کرناوان۔ میٲنۍ خیال چھُ امیُک وجہ یہِ زِ سُہ چھُ یژھان مےٚ گژھِ تجرُبہٕ سپدُن، تاکہِ بہٕ ہٮ۪کہٕ تِمن لوٗکن مدد کٔرِتھ۔ تۄہہِ چھا پَے، خۄداے چھُ چمتکار کران، سُہ چھُ زِندٕ تہٕ جان، تہٕ سانہِ بچنُک طریٖقہٕ چھُ آسان خۄدایَس پٮ۪ٹھ چمتکار باپتھ یقیٖن کرنُک۔ سیٖنہٕ کہِ کینسر پتہٕ اوس یہِ میانہِ باپتھ چمتکارٕے زِ تِمو وُچھ لۄکٕٹ سیٚس تہٕ رٔٹٕکھ۔ تِمو ووٚن، یوٚدوَے جان ڈاکٹر آسہِ ہے نہٕ، ژٕ مرہکھ أکِس ؤرِیَس منٛزٕے۔ پٔزۍ پٲٹھۍ مرہکھ أکِس ؤرِیَس منٛزٕے۔ تہٕ تٔمۍ وُچھ اکھ لۄکٕٹ سیٚس، مگر یہِ اوس بڑٕ تیزی سان بڑن وول کینسر۔ پٔزۍ پٲٹھۍ جلدی بڑے یہِ، تہٕ تٔمۍ ژھونٛڈ یہِ تیٚلہِ، ییٚلہِ یہِ لۄکٕٹ ٲس، چاہے مےٚ پیوٚو تَمہِ باپتھ آپریشن تہِ کرُن، مگر سُہ اوس نہٕ بالکل مےٚ اندر تام پھٔہلیومُت۔ مےٚ پیٚیہِ نہٕ کیموتھراپی تہِ کرناوٕنۍ، بجلی سۭتۍ پیوٚم نہٕ علاج کرناوُن۔ مےٚ کوٚر نہٕ 2 ہفتن کٲم تہِ، پتہٕ آیَس بہٕ کامہِ پٮ۪ٹھ واپس۔ ییٚلہِ تُہۍ خۄدایَس پٮ۪ٹھ کُنہِ چیٖزٕ باپتھ یقیٖن چھِو کران، یہِ مہٕ سوٗنٛچِو زِ پٔزۍ پٲٹھۍ اگر تُہۍ یقیٖن چھِو کران، سُہ سوزِوٕ نہٕ تۄہہِ ڈاک ذٔریعہٕ یا وَسہِ آسمٲنی۔ خۄدایَس سۭتۍ پکنُک چھُ یہِ مطلب آسان زِ واریاہہِ لٹہِ چھُ تۄہہِ علمہٕ باپتھ تس پرٛارُن پٮ۪وان، تس یقیٖنس منٛز قدم تُلِتھ سُہ پٮ۪وان کرُن، یہِ تۄہہِ صحیح چھُ محسوٗس گژھان۔ بیٛاکھ قدم چھُ زِ بہٕ چھَس صحت مند۔ بہٕ چھَس صحت مند۔ بہٕ گٔیَس ڈسمبرس منٛز ڈاکٹرس نِش پنٕنۍ جانچ کرناونہِ۔ تِمو ووٚن زِ ژےٚ پیٚیی نہٕ دِلُک دورٕ۔ تِمو ووٚن، ژےٚ حالت چھے وٕنکٮ۪س پٔزۍ پٲٹھۍ ییٖژاہ جان۔ زوٚن دِیِو۔ اَسہِ سارنٕے منٛز چھُ اِنسان بڑنُک اکھ ہارمون آسان، یُس وٲنٛسہِ بڑنہٕ سۭتۍ چھُ کم گژھان۔ تِمو ووٚن زِ میٲنۍ وٲنٛسہِ ہٕنٛز کانٛہہ تہِ یہِ زنان چھَنہٕ تِمو وٕچھمٕژ، ییٚمِس اندر یہِ ہارمون یوٗتاہ زیادٕ چھُ۔ مےٚ ووٚن، اچھا، تہٕ بہٕ ہٮ۪کہٕ نہٕ یہِ کتھ وۄنۍ ؤنِتھ زِ میون اِنسان سُنٛد بڑنُک ہارمون چھُ ڈیو سٕنٛدِ کھۄتہٕ 100 پوینٹ ہیوٚر۔ اکھ چیٖز گژھِ آسُن یتھ منٛز بہٕ تسٕنٛدِ کھۄتہٕ تھٔز آسہٕ۔ پٔزۍ پٲٹھۍ چھُ مےٚ تٔمۍ سٕنٛدِ کھۄتہٕ 100 پوینٹ تھوٚد ڈیو سٕنٛدِ کھۄتہٕ۔ اکھ چیٖزا گژھِ آسُن یتھ منٛز بہٕ تسٕنٛدِ کھۄتہٕ تھوٚد آسہٕ۔ مگر یاد تھٲیِو، بہٕ چھَس پنُن حصہٕ تہِ کران۔ 3 ؤری برونٛہہ سپُد مےٚ تجرُبہٕ، خۄدایَن ووٚن مےٚ ورزش کرٕنۍ، یوٚدوَے مےٚ تندرست روزُن چھُ۔ تہٕ بہٕ ٲسٕس نہٕ یژھان کرٕنۍ۔ مگر مےٚ مون تسُنٛد۔ بہٕ کرٕ پرٛٮ۪تھ دۄہ اوٚڑ درجن چاکلیٹ وٲلۍ بسکٹ کھیٚنۍ پسنٛد، مگر تۄہہِ چھا پَے زِ بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ؟ اَوٕ کِنۍ یوٚدوَے تُہۍ صحت مند روزُن چھُو، تۄہہِ پیٚن کینٛہہ کامہِ کرنہِ، تۄہہِ پیٚیہِ پنُن حصہٕ کرُن، تۄہہِ پیٚیہِ دُعا کرٕنۍ تہٕ بولُن، مگر تۄہہِ پیٚیہِ تہِ کرُن، ییٚمہِ سۭتۍ خۄدا تۄہہِ کرناوُن یژھان چھُ۔ مگر وۄنۍ چھُ حالس منٛز مےٚ کمرس دود، مےٚ چھُ اکثر کمرس دود کران پٔتمیو کینٛہہ ؤریو پٮ۪ٹھٕ۔ اَوٕ کِنۍ چھَس بہٕ ورزش کران، علاج کرناوان، مگر پَے چھو، بہٕ چھَس شاید یِمن پنڈالن پٮ۪ٹھ ساسہٕ بٔدۍ میٖل پکان واریاہو ؤریو پٮ۪ٹھٕ، تھزٕ کھورِ ہٕنٛزِ چپنہِ پٮ۪ٹھ، یۄس اکھ بیوقوٗفی ٲس۔ میون مطلب چھُ، مےٚ پیٚیہِ تۄہہِ وَنُن، وۄنۍ چھَس بہٕ تِمن زنانن وٕچھان، یِمو 5 اِنچ تھزٕ کھورِ ہٕنٛز چپنۍ چھِ ژھٕنمٕژ آسان، تہٕ میون یہِ حال۔ بہٕ چھَس نہٕ تُہنٛزِ زندگی منٛز دخل دِنٕچ کوٗشِش کران، تُہۍ یٔژھِو تہِ ژھٕنِو، مگر بہٕ چھَس وَنان، جان گٔیو، چاہے تُہۍ ٲسِو زنان، مےٚ چھِ سینڈل شاید بیٚین لوٗکن ہٕنٛدِ مُقابلہٕ شاید زیادٕ ژھٕنمٕژ، کیٛازِکہِ مےٚ چھُ سٹیجَس پٮ۪ٹھ یُن پٮ۪وان۔ یہِ چھُنہٕ کینٛہہ زِ بہٕ چھَس ہفتس منٛز اَکہِ لَٹہِ چرچ گژھن وِزِ ژھٕنان تہٕ پتہٕ کینٛہہ وقت گُزارنہٕ پتہٕ ہیوٚت مےٚ کمرس سٮ۪ٹھاہ دود کرُن تہٕ پٔتمہِ رٮ۪تہٕ چھُ مےٚ سٮ۪ٹھاہ دگ کران کمرس۔ أسۍ چھِ ساروی گۄڈٕ أکِس کرشمہٕ باپتھ دُعا کران تہٕ اتھ منٛز ٲسٕس بہٕ خۄدایَس نِش بوزان تہٕ پنُن حصہٕ چھَس کران روزان۔ بہٕ چھَس وَنان، "اچھا خۄداے، مےٚ توٚر فِکرِ، ڈاکٹرن ووٚن مےٚ گرِ کینٛہہ ورزش کرنہِ تاکہِ اتھ دوران بنہِ میون کمر سخت۔ کیٛاہ بہٕ چھَسا تی کران؟ نہ، بہٕ چھَس صرف مُشکِل وِزِ کران۔ تِمو ووٚن نہٕ دگہِ وقتہٕ کر، تِمو کوٚر وۄنۍ ہمیشہِ کر۔ تہٕ وۄنۍ چھِ مےٚ تِم کامہِ نظرِ گژھان یِم بہٕ نہٕ کران چھَس۔ تہٕ یوٚدوَے بہٕ پنُن حصہٕ روزو کران، 3 ہفتہٕ برونٛہہ تہٕ بہٕ آسہٕ ہن یِمن حالاتن منٛز، مگر 3 ہفتہٕ برونٛہہ ٲسٕس نہٕ بہٕ یہِ زانان زِ بہٕ روزٕ ییٚتٮ۪تھ کھڑا تہِ۔ مطلب چھُ، مےٚ پیوٚو چرچُک تبلیغ ترٛاوُن۔ بہٕ روٗزٕس دُعا کران تہٕ بولان، تہٕ مےٚ کٔر پرٛٮ۪تھ کانٛہہ سۄ لۄکٕٹ کھۄتہٕ لۄکٕٹ کتھ، یہِ مےٚ محسوٗس سپٕد زِ خۄداے چھُ مےٚ یتھ کرناوُن یژھان۔ بہٕ روٗزٕس سُہ کران تہٕ وعدٕ بولان۔ تۄہہِ ما یژھِو ڈیو ونِوٕ تۄہہِ یِتھ کٔنۍ از چھِ کمر؟ وُچھ، مےٚ چھُ وُنہِ تہِ دود، جان سپُد۔ مےٚ پیٚیہِ کمرس پٔزۍ پٲٹھۍ کینٛہہ انجیکشن تہِ لگاوٕنۍ، مگر رز شے چھِ یہِ زِ تہٕ از چھُ میون کمر پٔتمیو 4 ہفتو پٮ۪ٹھ سٮ۪ٹھاہ صحت مند۔ تہٕ بہٕ کیٛازِ چھَس تۄہہِ سورُے وَنان؟ کیٛازِکہِ بہٕ چھَس یژھان زِ تُہۍ زٲنِو زِ سارنٕے چھِ پنٕنۍ زندگی منٛز تکلیف برداشت پٮ۪وان کرٕنۍ۔ أسۍ چھِنہٕ صرف اوٚبرَس پٮ۪ٹھ وُڑان، عبادت ہٕنٛدۍ بٲتھ اَمہِ باپتھ گٮ۪وان، کیٛازِکہِ أسۍ چھِ خدمت گار۔ میون مطلب چھُ، اَسہِ پٮ۪ٹھ چھِ حملہٕ روزان سپدان، مگر یِمن سارنٕے کتھن منٛز روٗزِو تُہۍ دُعا کران، وعدٕ بولان تہٕ کوٗشش تھٲیِو جٲری۔ پنُن یقین مہٕ ترٛٲیِو، تُہۍ روٗزِو یقین کران لگاتار۔ سُہ مہٕ ترٛٲیِو، تۄہہِ میلہِ اکھ خطاب۔ پٔزۍ پٲٹھۍ میلوٕ خطاب۔ مےٚ اوس 10 ؤرین تام مایگرینُک مسلہٕ، تہٕ تِم ٲسۍ میانہِ منسٹری ہٕنٛدۍ شروٗعٕکۍ 10 ؤری۔ مےٚ چھُنہٕ وۄنۍ سُہ مسلہٕ۔ مےٚ سپُد پٔتمیو 20 ؤریو پتہٕ کینٛہہ تہِ، مگر مےٚ اوس پنُن یقین رٔٹِتھ تھوٚمُت۔ یقین اوسُم پٮ۪وان تھاوُن، جان اقرار اوسُم پٮ۪وان کرُن۔ اَمیُک مطلب اوس نہٕ یہِ زِ مےٚ چھَنہٕ کانٛہہ غلطی کٔرمٕژ۔ میون مطلب چھُ، تِمن دۄہن ٲسٕس بہٕ لۄکچٮ۪ن لۄکچٮ۪ن کتھن پٮ۪ٹھ شکایت کران، کُڑان تہٕ شک کران، بہٕ ٲسٕس کران، کرٛٮ۪کہٕ دِوان، شرارتہٕ منٛز وۄتلان تہٕ خدمت گٲری ترٛاوان۔ مگر بہٕ چھَس تۄہہِ وننٕچ کوٗشش کران کہِ اَمہِ سۭتۍ چھُنہٕ کِہیٖنۍ سپدان، یہِ چھُنہٕ خۄدایَس مُتٲثر کران۔ سُہ اوس مےٚ وَنان، "ژٕ کر کرکھ ژھۄپہٕ تہٕ یُتھ سلوٗک کرکھ بنٛد؟ تہٕ یُتھ سلوٗک کرکھ، زن چھکھ مےٚ پٮ۪ٹھ یقین ژٕ کران؟" آمیٖن۔ اکھ وق اوس، ییٚلہِ زن بِہِتھ أسۍ خۄدایَس چھِ وَنان، أسۍ کیُتھ چھِ محسوٗس کران، اگر اَسہِ پَزِ یہِ 2-3 مِنٹَن منٛز کرُن، تہٕ پتہٕ پَزِ اَسہِ واپس گژھُن خۄداے سٕنٛدِس وعدس کُن۔ میون مطلب چھُ، بایبل چھُ اَسہِ یِژھ وَتھ وَنان، یقین دٔسۍ کٲم کرن والٮ۪ن ہٕنٛز واریاہ چھِ سٮ۪ٹھاہ تیز کامہِ کرِمٕژ۔ ہبیلن اوٚن یقین دٔسۍ پنُن ساروی کھۄتہٕ اصل نیاز۔ نوحن بنوو یقین سۭتۍ جہاز۔ تِم لوٗکھ ٲسۍ نہٕ زانان زِ روٗد کیٛاہ گوٚو تہٕ تسٕنٛز گوٚژھ جہاز۔ ابراہیمن ترٛوو گرٕ تہٕ خۄدایس پتہٕ پتہٕ۔ خۄدایَن ووٚن تس زِ تس کوٚت چھُ گژھُن۔ تٔمۍ ووٚن زِ ژٕ ترٛاو گۄڈٕ سورُے، ترٛاو ژٕ سورُے، پتہٕ وَنے بہٕ ژےٚ کوٚت چھُے گژھُن۔ پٔزۍ پٲٹھۍ وَنے بہٕ کوٚت چھُے گژھُن۔ بایبلس منٛز چھُ عبرانیو 11 منٛز لیکھِتھ زِ سُہ گوٚو، چاہے سُہ اوس نہٕ زانان زِ تس کوٚت چھُ گژھُن، کوٚت چھُس گژھُن۔ پٔزۍ پٲٹھۍ۔ تٔمۍ کوٚر نہٕ من اَمہِ باپتھ پریشان۔ ٹھیٖک چھُ، خۄداے، راتھ گٔے۔ بہٕ گاڑٕ ییٚتھی پنُن ٹینٹ تہٕ أسۍ شۄنٛگو ییٚتھی۔" تہٕ پتہٕ بڑیو برونٛہہ کُن۔ یوسفن دیُت حُکم زِ تٔمۍ سٕنٛز أڈجہِ گژھن نہٕ وادن ہٕنٛدِ زٔمیٖنس پٮ۪ٹھ نِنہٕ یِنۍ، کیازِ کہِ اسرائیلو ییٚلہِ 400 ؤرِیو منٛز غُلٲمی کٔر، یوسفس گوٚو محسوٗس زِ خۄدایَن چھُ تس سۭتۍ وعدٕ کوٚرمُت زِ تِمن دیُناو آزٲدی تہٕ تِمو میلہِ وعدٕ کِس زٔمیٖنس پٮ۪ٹھ روزنہٕ باپتھ۔ تس اوس یوٗتاہ یقیٖن زِ تٔمۍ ووٚن مرنہٕ وِزِ، "یُتھ سپدیو نہٕ زانٛہہ تہِ، مگر وۄنۍ سپدِ۔ میانہِ کتھٕ تھٲیِو یاد، ژےٚ چھے میانہِ أڈجہِ پیٖرٕ بُڈببن تام تھاونہِ، تہٕ ییٚلہِ ژٕ نیرکھ تہٕ پانس سۭتۍ نیرکھ۔" اتھ چھِ ونان ترٛاوُن نہٕ۔ پٔزۍ پٲٹھۍ چھِ ونان ترٛاوُن نہٕ۔ تٔمۍ نی پانس سۭتۍ تِم۔ اتھ چھِ ونان ترٛاوُن نہٕ۔ آمیٖن۔ تس اوس تیٚلہِ تہِ یقیٖن، چاہے تٔمۍ اوس نہٕ پوٗرٕ زندگی وُچھمُت، تس اوس پوٗرٕ یقیٖن۔ بہٕ ہٮ۪کو تۄہہِ کینٛہہ ؤنِتھ، جان گٲیو، یوٚدوَے تُہۍ خۄدایَس پٮ۪ٹھ یقیٖن کٔرِو، چاہے تۄہہِ سُہ میلہِ، میلہِ نہٕ بجایہِ پننہِ سٲرسٕے زندگی شکس تہٕ بے یقیٖنی منٛز گُزٲرِتھ، گھٹیا رۄخ اپناوُن تہٕ پرٛٮ۪تھ وِزِ دُکھی روٗزِتھ، کیازِ کہِ یقیٖن چھُ کُنُے زوٚن تۄہہِ خۄش تھاوان۔ یقیٖن چھُ تۄہہِ تِتھِس دُنیاہَس منٛز چین دِوان، یُس تۄہہِ تھٔکرٲوِتھ ہیٚکہِ۔ ابراہیم تہٕ سارا سٕنٛدِس گرس منٛز زاو اکھ شُر۔ یوٚدوَے تُہۍ پوٗرٕ پٔرِو تہٕ زٲنِو، سارا سٕنٛز وٲنٛس ٲس نہٕ مٲج بننہٕ لایق۔ تہٕ بایبل مُطٲبِق ابراہیمٕنۍ اوستا ٲس مۄردن ہِش۔ پٔزۍ پٲٹھۍ چھُ یہِ لیٖکھِتھ۔ مےٚ وُچھ أزی یہِ، یہِ چھُ لیٖکھِتھ تتھ منٛز۔ سُہ اوس پٔزۍ پٲٹھۍ مۄردن ہیوٗ۔ پٔزۍ پٲٹھۍ اوس مۄردن ہیوٗ۔ تہٕ ییٚتٮ۪تھ چھُ اکھ مرد یُس مۄردٕ ہیوٗ چھُ۔ تہٕ اکھ زنان یۄس بالکل بُڈیمٕژ چھِ، یۄس مٲج بننٕچ لایق وٲنٛس چھنہٕ۔ پٔکِو صاف صاف کرو کتھ۔ تہٕ تِمو دیُت زنم أکِس بچس، ییٚمۍ سُنٛد وعدٕ اوس کرنہٕ آمُت۔ تہٕ یقیٖن دٔسۍ ٹھٔہرِو حمل، میٲنۍ کتھ تھٲیِو یاد۔ یوٚدوَے تُہۍ ترٛٲیِو نہٕ، تُہۍ تہِ دِیِو کُنہِ چیٖزس زنم۔ تۄہہِ بوٗزوا؟ تۄہہِ منٛز چھُ کینٛہو خۄداے سٕنٛدِس طرفہٕ اکھ خواب أکِس علمٕکۍ پٲٹھۍ روٚٹمُت۔ تُہۍ چھِو وۄمید سۭتۍ حمل ٹھٔہریومُت۔ تۄہہِ اندر چھِ کینٛہہ چیٖز یِم نژان چھِ آسان۔ تُہۍ چھِو یژھان زِ خۄداے گوٚژھ استعمال کرُن۔ تہٕ یُتھ چھُ باسان زن چھُنہٕ کِہیٖنۍ تہِ ہِلان ڈُلان تہٕ کِہیٖنۍ چھُنہٕ سپدان۔ تُہنٛد سٲری دوست چھِ تۄہہِ خلاف، تُہنٛدۍ گرٕ وٲلۍ چھِ تۄہہِ خلاف۔ مگر اکھ کتھ تھٲیِو یاد، خۄداے چھُ تُہنٛدِ طرفہٕ تہٕ سُہ چھُ تِتھِس کٲنٛسہِ ژھانٛڈان یُس مایوس گٔژھِتھ ترٛاوِ نہٕ۔ لوٗکھ چھِ مےٚ ہمیشہِ پرٛژھان، بہٕ کیُتھ چھَس تتھ مُتعلق محسوٗس کران، یہِ بہٕ وۄنۍ چھَس کران، تتھ مُقابل یہِ بہٕ گۄڈٕ ٲسٕس کران۔ بہٕ چھَسو تۄہہِ وَنُن یژھان زِ ڈیو تہٕ بہٕ چھَس ؤریَس منٛز واریاہ لَٹہِ بِہِتھ صرف اَتھ مُتعلق کَتھ کران زِ أسۍ کَتہِ پٮ۪ٹھ کٔر شروٗعات، أسۍ کیٛاہ کوٚر برداشت اَسہِ، تہٕ أسۍ ٲسۍ بَڑٕ خستہٕ حالتَس منٛز، اَسہِ ٲسۍ نہٕ ہوسٹلَس منٛز روزنہٕ باپتھ پونٛسہٕ تہِ آسان۔ اَوٕ کِنۍ ٲسۍ أسۍ میکڈونالڈ کہِ پارکنگ منٛز گٲڑۍ تھٲوِتھ کینٛہس کالس تَتٮ۪تھ شۄنٛگان، تاکہِ بولنہٕ پتہٕ گرٕ گٔژھِتھ ہٮ۪کو أسۍ گٲڑۍ چلٲوِتھ۔ تیٚلہِ تہِ چھِ کینٛہہ ناسمجھ لوٗکھ تۄہہِ سۭتۍ حسد تھاوان، ییٚلہِ تُہۍ جان گٲڑۍ چھِ ہٮ۪وان، لوٗکھ چھِ یژھان تِمن نِش گوٚژھ تہِ آسُن، یہِ تۄہہِ نِش چھُ۔ آمیٖن۔ اسرائیلو کوٚر یقیٖن کِنۍ وۄزُل سمندر پار۔ موسیٰ ہن ترٛوو یقیٖن کِنۍ فرعونُن گرٕ، تٔمۍ ترٛوو آرام دہ جاے یقیٖن دٔسۍ۔ کیازِ کہِ سُہ اوس لوٗکن ہٕنٛز مدد کرُن یژھان آزاد گژھنس منٛز۔ تٔمۍ کوٚر تمہِ زندگی ہُنٛد چُناو ییٚتہِ تس نِش جسمٲنی چیٖز کم آسن مگر روحٲنی چیٖز آسن زیادٕ۔ بہٕ چھَس تِمن مۄلوٕنٮ۪ن تعریٖفن لایق لوٗکن مُتعلق سونٛچان، یِم امریکہ ترٛٲوِتھ 35-30 ؤرین باپتھ پتہٕ کھورِ کٮ۪ن علاقن منٛز چھِ روزان، ییٚتِکۍ حالات چھِ بڑٕ گھٹیا آسان۔ مگر توتہِ چھِ صرف کینٛہہ لوٗکھ تِمن ساتھ دِوان، تِمن کُن زۄن دِوان یا تِمن کُن احسان مند روزان۔ مگر میٲنۍ کتھ تھٲیِو یاد، خۄدا چھُ زانان تُہۍ چھِو تٔتی۔ تہٕ سُہ چھُ تُہُنٛد یقیٖن وُچھان تہٕ تُہُنٛد لفظ بوزان تہٕ حُکمٕچ تعمیٖل ہٕنٛز پرٛٮ۪تھ لۄکچہِ کامہِ وُچھان۔ سون بچاو چھُ یقیٖن دٔسۍ سپدان، اتھ منٛز چھُنہٕ کانٛہہ شک۔ أسۍ سٲری چھِ سمجھان، مگر مےٚ چھُ تہِ ٹوٹھ یہِ پولسن گلیتوس منٛز ووٚن۔ ترٛیٚیِمہِ آیت ہٕنٛز گۄڈٕنِچ ترٛٮ۪ن وادن منٛز چھُ تٔمۍ ووٚنمُت۔ کیٛاہ ژٕ چھُکھ یُتھ نبوت زِ روحس پٮ۪ٹھ شروٗع کٔرِتھ کرکھ وۄنۍ ژٕ جسمس پٮ۪ٹھ انت؟ سُہ اوس تِمن یہِ وننٕچ کوٗشش کران زِ تِمن پزِ تمہِ طریقہٕ زُوُن یِتھ کٔنۍ تِہُنٛد بچاو اوس سپُدمُت سیٚدٮ۪ن شُرٮ۪ن ہُنٛد یقیٖن سۭتۍ۔ وٕچھِو، عیسیٰ مسیحس پٮ۪ٹھ یقیٖن کٔرِتھ چھِ اَسہِ نِش زٕ أچھ بیٚیہِ آسان۔ أسۍ چھِ دِلچہِ أچھ آسان تہٕ أسۍ ہٮ۪کو تِمو کتھو دِلہٕ سۭتۍ سمجھِتھ، یِمن زن دٮ۪ماغہٕ سۭتۍ ہٮ۪کو نہٕ أسۍ چِتھ۔ مےٚ چھُ خاص کٔرِتھ سُہ وعدٕ پسنٛد، عبرانیو 11:3، ییٚمہِ مُطٲبِق یقیٖن دٔسۍ ہٮ۪کو أسۍ زٲنِتھ زِ دُنیا کِتھ بنیو۔ أسۍ چھِ دِلچہِ أچھ آسان۔ پٔزۍ پٲٹھۍ ہٮ۪کو ہیٚچھِتھ، دٮ۪ماغ روٚستُے ہٮ۪کو ہیٚچھِتھ دِلہٕ سان۔ پٔزۍ پٲٹھۍ۔ عبرانیو 11:3 یہِ مُطٲبِق یقیٖن دٔسۍ ہٮ۪کو أسۍ زٲنِتھ زِ دُنیا کِتھ بنیو۔ میانہِ خیال ہٮ۪کو أسۍ یقیٖن دٔسۍ تہِ سورُے سمجھِتھ، یُس سون دٮ۪ماغ ہیٚکہِ نہٕ زانٛہہ تہِ سمجھِتھ۔ پٔزۍ پٲٹھۍ ہیٚکہِ نہٕ سون دٮ۪ماغ تہِ زانٛہہ تہِ سمجھِتھ، یہِ دِل ہیٚکہِ سمجھِتھ۔ تیٚلہِ چھُنہٕ اَسہِ وسواس کرنُک ضروٗرت، فِکر کرنٕچ ضروٗرت۔ بہٕ چھَس زانان، یہِ کیُتھ چھُ شروٗعس منٛز باسان، مگر بہٕ چھَس یہِ تہِ زانان، ٲخرس منٛز کیُتھ آسہِ یہِ۔ کیٛاہ بایبلس منٛز چھُنا یہِ لیٖکھِتھ زِ أکِس وقتہٕ دوران چھِ أسۍ ذبیح کرن والٮ۪ن چارواین ہی باسان، مگر اتھ سٲرسٕے منٛز تہِ چھِ أسۍ مسیح دٔسۍ، یُس أسۍ سۭتۍ محبت چھُ کران، فتح یاب کھۄتہٕ تہِ بٔڑۍ آسان۔ مےٚ چھَنہٕ لوٗکن صفٲیی دِنۍ زِ تہِ کیٛازِ سپدیو نہٕ وٕنکیٚس تام، یوٚدوَے بہٕ خۄدایَس پٮ۪ٹھ یقیٖن چھَس کران۔ بہٕ چھَس نہٕ زانان خۄدایَس نِش چھُ اکھ ٹایم ٹیبل آسان۔ تہٕ سُہ چھُنہٕ تَمیُک اظہار مےٚ سۭتۍ کران۔ بہٕ چھَس صرف یوٗتاہ زانان زِ بہٕ چھَس دُعا کران، بہٕ کرٕ پنٕنۍ پوٗرٕ قٲبلیت سۭتۍ تہِ، یہِ مےٚ یقیٖن چھُ زِ خۄداے چھُ مےٚ کرنہٕ باپتھ ونان، تہٕ یہِ چھُ تس پٮ۪ٹھ زِ سُہ کیٛاہ پھل دِیہِ مےٚ۔ یوٚدوَے یقیٖن کران میٛانہِ زندگی گُزرِتھ سُہ میلہِ نہٕ مےٚ۔ تہٕ بہٕ مرٕ خۄدایَس پٮ۪ٹھ یقیٖن کران کران۔ بہٕ چھَس وۄمید کران زِ کانٛہہ وۄتھِتھ یِمو کتھو نِش تھوٚد۔ خۄداے، بہٕ دِمَے ژےٚ اکھ ہفتہٕ بیٚیہِ، یہِ مہٕ کٔرِو، تۄہہِ پزِ یہِ ترٛاوُن۔ بہٕ روزٕ ڈٔٹِتھ۔ خۄدا چاہے کوٗتاہ تہِ وق لگہِ، تہٕ یوٚدوَے مےٚ یہِ نہٕ کینٛہہ تہِ بوزنہٕ، توٚتام روزٕ بہٕ ڈٔٹِتھ۔ یقیٖن چھُ۔ یقیٖن چھُ حٲرت انگیز آسان۔ پریرِت 3 منٛز گوٚو اکھ اِنسان یقیٖن دٔسۍ ٹھیٖک۔ تۄہہِ چھُو نہٕ پتہ ثبوٗتُک مطلب کیٛاہ گوٚو؟ تَمیُک مطلب گوٚو تیُتھ جان کرُن، زَن چھُو نہٕ زانٛہہ گۄناہ کوٚرمُت۔ أسۍ چھِ مسیحس منٛز صحیح بناونہٕ آمٕتۍ، سون حساب چھُ ٹھیٖک، سٲری قرض چھِ والنہٕ آمٕتۍ۔ أسۍ چھِ خۄدایَس سۭتۍ مذہبی بناونہٕ آمٕتۍ۔ أسۍ چھِنہٕ قرض دار، وۄنۍ چھُنہٕ اَسہِ خۄدایَس کِہیٖنۍ تہِ دیُن۔ یقیٖن دٔسۍ پاک روح چہِ مدد سۭتۍ ہٮ۪کو أسۍ سٲری چیٖزن ہُنٛد گۄڈٕ انُمان لگٲوِتھ تہٕ پرٛٲرِتھ تہِ۔ تۄہہِ نِش کِہیٖنۍ آسنہٕ پتہٕ ہیٚکِو تُہۍ سٮ۪ٹھاہ زیادٕ وۄمید کٔرِتھ۔ تُہۍ ہیٚکِو بٮ۪مار گٔژھِتھ ٹھیٖک گژھنہٕ پتہٕ پرٛٲرِتھ۔ کُنی زٔنۍ گژھنہٕ پتہٕ ہیٚکِو تُہۍ جان رِشتن باپتھ پرٛٲرِتھ۔ یقیٖن دٔسۍ ہیٚکِو أسۍ جان چیٖزن ہٕنٛز وَتھ وٕچھِتھ۔ تۄہہِ پزِ زندگی منٛز پرٛٮ۪تھ دۄہ وَنُن، "بہٕ چھُس خۄدایا کینٛہہ جان سپدنٕچ وۄمید تھاوان۔" یاد تھٲیِو، شیطانس چھُ بڑٕ خراب باسان ییٚلہِ زن تُہۍ یِژھ کتھ چھِو کران۔ یقیٖن دٔسۍ چھِ لوٗکھ بڑٕ حیرت انگیز تہٕ عظیٖم کامہِ کران، تِم چھِ نامُمکِن کامہِ تہِ کران۔ یقیٖن چھُ تۄہہِ فِکرِ نِش آزاد کران۔ پٔزۍ پٲٹھۍ چھُ آزاد کران فِکرِ نِش۔ فِلِپِیو 4:6-7 مُطٲبِق، کُنہِ تہِ کتھِ ہٕنٛز فِکر مہ کٔرِو، مگر پرٛٮ۪تھ کتھِ منٛز کٔرِو عرض، دُعا تہٕ وینتی دٔسۍ شُکریہ تہٕ دُعا کٔرِو، ؤنِو زِ خۄدایَس برٛونٛہہ کنہِ یِن گٔژھِو تھاونہٕ۔ تیٚلہِ میلہِ سُہ سکوٗن یُس نہٕ تُہۍ سمجھِتھ ہیٚکِو۔ پٔزۍ پٲٹھۍ ہیٚکِو نہٕ سمجھِتھ۔ عبرانیو 4، یقیٖن کرن وول گوٚو خۄداے سٕنٛدِس آرامس منٛز دٲخِل۔ پٔزۍ پٲٹھۍ۔ بایبلس منٛز کُلسِنیو 1:4، یقیٖنُک کیٛاہ مطلب چھُ؟ مےٚ چھُ یہِ ٹوٹھ یقیٖن چھُ تحقیٖق کرُن۔ پٔزۍ پٲٹھۍ۔ خۄدایس پٮ۪ٹھ بہٕ چھَس تۄہہِ وَنُن یژھان، تۄہہِ چھُ مدد کرُن۔ تۄہہِ چھُو طاقت مدد کرنُک۔ تِمن نِش چھِ یہِ زانن باپتھ عقل زِ کیٛاہ پزِ کرُن۔ تہٕ سُہ چھُ یوٗتاہ جان زِ سُہ کرِ تہِ۔ چاہے تُہۍ تتھ قٲبِل ٲسِو یا نہ ٲسِو، تۄہہِ چھُ صرف تس پٮ۪ٹھ یقیٖن کرُن، پٔزۍ پٲٹھۍ۔ یوٚدوَے تُہۍ تھٔکمٕتۍ تہٕ مویوٗس تہٕ ژھیٚنمٕتۍ ٲسِو، تیٚلہِ ہیٚکِو تُہۍ از اتھ منٛز بدلاو أنِتھ۔ تُہۍ سوٗنٛچِو، یہِ ہیٚکہِ نہٕ یوٗتاہ جلد سپدِتھ۔ مےٚ چھِ اینڈریو مورے سٕنٛز واریاہ کِتاب پرِمٕژ۔ تِمو چھِ سٮ۪ٹھاہ کِتاب لیٖچھمٕژ تہٕ تِم چھِ مےٚ خۄش کران۔ سُہ چھُ سٮ۪ٹھاہ سادگی سان لیکھن وول۔ تہٕ مےٚ چھَنہٕ تِم پرنَس منٛز دِقت سپدان۔ مےٚ چھِ سٮ۪ٹھاہ روحٲنی کِتاب پرمٕژ کوٗشِش کٔرمٕژ، مگر معٲفی دِیِو، مےٚ چھَنہٕ تِم فِکرِ تران۔ بہٕ چھَس مانان زِ یِتھۍ آسان سٮ۪ٹھاہ ہوشیار لوٗکھ، یِمن تِم سمجھ آسن یِوان، مگر بہٕ چھَس نہٕ تِمو منٛز اکھ۔ اَمہِ کِنۍ چھِ تِم مےٚ پسند۔ سُہ چھُ سادگی سان لیکھان، تہٕ تٔمۍ چھِ اتھ منٛز کتھ کٔرمٕژ دۄن الگ الگ انسانن ہٕنٛز، یِمن منٛز اکھ کتھ بہٕ تۄہہِ پگاہ بوزناوو۔ اکھ اوس کینن بیٹرسبے ناوُک انسان۔ یہِ چھِ 1817ہٕچ کتھ۔ تٔمۍ ووٚن زِ سُہ اوس أکِس مجلس منٛز گوٚمُت 1817ہس منٛز، یتھ ناو اوس دی آکسفورڈ کنونشن۔ تس گوٚو تجرُبہٕ زِ تس میوٗل اکھ نوٚو تہٕ صاف دۄیہِ خٲر، یُس زن گۄڈٕ زانٛہہ اوس نہٕ میوٗلمُت تس۔ تٔمۍ ووٚن، 50 ؤرِیو کھۄتہٕ زیادٕ وقتہٕ پٮ۪ٹھ اوس سُہ محنتہٕ سان رٕژ شیٚچھِ ہُنٛد پرچار کران، تہٕ تِہنٛز ڈائری سۭتۍ چھُ پَے لگان زِ سُہ اوس پوٗرٕ وفادٲری سان خۄدایس سۭتۍ پکان، مگر سُہ اوس ہمیشہٕ پریشان روزان امہِ زانکٲری سۭتۍ زِ خۄدا چھُنہٕ یژھان زِ أسۍ گابرو کُنہِ چیٖزٕ باپتھ۔ کینٛہہ تہِ چھُنہٕ یِتھ پٲٹھۍ کٲم کران۔ یوٚدوَے تُہۍ پرٛٮ۪تھ وقتہٕ گابرِو، فِکر مند، پریشان، سکوٗن تہٕ لطفہٕ ورٲے خۄدایس سۭتۍ مذہبی روزنہٕ کھۄتہٕ زیادٕ گۄناہ گار محسوٗس کٔرِو، کیٛاہ بہٕ ہٮ۪کا ؤنِتھ؟ کینٛہہ چھُ ضروٗر غلط آسان، یوٚدوَے تُہۍ پرٛٮ۪تھ وقتہٕ تیُتھ محسوٗس کٔرِو۔ تُہۍ چھِو نہٕ پننہِ یقینُک استعمال کرُن یژھان خۄدایس نِش اکھ چیٖز پرٛاونہٕ باپتھ۔ مےٚ چھُ یاد، ییٚلہِ خۄدایَن مےٚ ووٚن، یوٚدوَے ژٕ پننہِ یقینُک استعمال کُنہِ بڑِ چیٖز باپتھ چھکھ کرُن یژھان تہٕ گۄناہ نِش آزاد روزُن چھکھ یژھان، کیازکہِ یقین کرنہٕ باپتھ قٲبِل گژھُن، ییٚلہِ أسۍ کانٛہہ غلطی کرو تہٕ سون دِل آسہِ مذہبی تہٕ أسۍ آسو پزی تمہِ باپتھ شرمندٕ زِ خۄدا کرِ نہٕ صرف اسہِ معافٕے یوت، بلکہِ کرِ بدلنس منٛز تہِ مدد۔ تہٕ أسۍ روزو نہٕ تیُتھ ورتاو کران، تمہِ باپتھ گژھِ یقین آسُن، سٮ۪ٹھاہ یقینُک ضرورت چھُ آسان۔ خۄش روزنہٕ باپتھ ییٚلہِ تۄہہِ نِش کانٛہہ تہِ وجہ چھُنہٕ آسان اسنُک، سٮ۪ٹھاہ یقینُک ضرورت چھُ آسان شانت روزنُک، ییٚلہِ تُہنٛدِ حالاتن منٛز شانت روزنُک ناممکن چھُ آسان۔ پنُن یقین مہ کٔرِو استعمال صرف نٔوۍ نٔوۍ چیٖز منٛگنہٕ خٲطرٕ یا دفترس منٛز ترقی باپتھ۔ سُہ گوٚو سٮ۪ٹھاہ پسپاے کتھ۔ اسہِ پزِ پنُن یقین استعمال کرُن برونٛہہ کُن پٔکِتھ، تیُتھ انسان بننُک یُتھ زن خۄداے چھُ یژھان أسۍ گژھو بنٕنۍ۔ یتھ دُنیاہس منٛز یس تہِ مسیحس وٕچھنٕچ ضرورت چھِ، تہٕ تِم چھِ ہمیشہِ گابرِتھ روزان۔ سیوٚد پٲٹھۍ ونو، تِم گٔے یتھ مجلس منٛز۔ تِمو بوٗز أکِس مردٕ سُنٛد تِتھ کٔنۍ، یِتھ کٔنۍ تُہۍ أکِس زنانہِ ہُنٛد بوزان چھِو۔ تہٕ تٔمۍ اِنسانَن کٔر کَتھ۔ یقین کہِ آرامَس مُتعلق خۄدایَن کھُلٲو أمِس تعریٖفن لایق مسیح سٕنٛد أچھ، تاکہِ سُہ سمجھِ زِ تَس چھُنہٕ جدوجہد کرُن۔ میانہِ دُعا چھِ زِ از حٲضِر کانٛہہ تہِ سمجھِ یہِ کَتھ، تُہنٛدٮ۪ن جدوجہدن ہُنٛد زانٛہہ چھُنہٕ اَنٛد سپدان، یوٚتام نہٕ تُہۍ خۄدایَس حوالہٕ کٔرِو۔ یوٚدوَے وُنہِ تہِ چھِو نہٕ تُہۍ یقین کران، تہٕ بہٕ دِمو تۄہہِ دعوت، تُہۍ یِیِو ہتہِ لٹہِ پہاڑس أنٛدۍ پٔکۍ پٔکِتھ، بیٚیہِ اکہِ لٹہِ بیٚیہِ ؤری یور۔ یقین چھُ انسان سٕنٛد پوٗرٕ طاقتُک خۄدایَس پٮ۪ٹھ تٔکیہِ کرُن۔ تسٕنٛز طاقت، عقل مندی تہٕ جٲنی پوٗرٕ یقین کہِ وجہ کِنۍ۔ یقین چھُنہٕ تُہنٛدٮ۪ن کینٛہن حصن ہُنٛد خۄدایَس برونٛہہ کنہِ نمنُک، بلکہِ تُہنٛد پوٗرٕ تٔکیہِ کرُن۔ یُتھ چھُنہٕ زِ تُہۍ کٔرِو پنٕنۍ پوٗرٕ بچاو باپتھ تس پٮ۪ٹھ یقین، مگر پننٮ۪ن شُرٮ۪ن ہٕنٛدِس معاملس منٛز نہٕ۔ تُہۍ ہیٚکِو نہٕ ژٲرِتھ، مگر افسوس، أسۍ چھِ یہِ کران۔ بہٕ کرٕ خۄدایَس پٮ۪ٹھ اَمہِ باپتھ یقین، مگر یتھ نہٕ۔ یہِ چھُنہٕ خۄدایَس اَتھِ۔ أسۍ چھِنہٕ ہُشیار روٗزِتھ تِتھ کٔنۍ سونٛچان، مگر اصلی چھِ أسۍ وَنان، ٹھیٖک، پٔزۍ پٲٹھۍ۔ تِمو ووٚن، مےٚ ہیوٚچھ تَمہِ رٲژ زِ مسیح یہِ وَنان چھُ، تہِ چھُ کران۔ وٕچھِو، یوٚدوَے 1817 منٛز یہِ ہیٚچھِتھ ہیٚکہِ، تہٕ أسۍ ہٮ۪کو از ہیٚچھِتھ، مےٚ ہیوٚچھ یہِ زِ مسیح یہِ وَنان چھُ، تہِ چھُ کران۔ تۄہہِ چھُ یہِ پٔرِتھ تیُتھ ورتاو کرُن بنٛد کرُن، زن چھُ یہِ پوٚز پٔزۍ پٲٹھۍ۔ آمیٖن۔ تٔمۍ ووٚن، مےٚ ہیٚچھ، مےٚ چھُ محسوٗس نہ سپدان پتہٕ تہِ یقین کرُن۔ مسیحس منٛز کتھ پوٚز مٲنِتھ پزِ تس پٮ۪ٹھ یقین کرُن۔ بغیر محسوٗس کٔرِتھ۔ اَتھ گٔے وۄنۍ 8 ؤری، ییٚلہِ پٮ۪ٹھ مےٚ یہِ دۄیہِ خٲر پنُن زون، تہٕ بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ زِ بہٕ ترٛاوٕ أکِس مِنٹس تہِ یقیٖن کرُن، کیٛازِکہِ مےٚ اوس ترٛوومُت۔ مگر مےٚ چھُ یہِ ٹوٹھ، مگر بہٕ ہٮ۪کہٕ ؤنِتھ، ییٚلہِ مےٚ خۄدایَس پٮ۪ٹھ یقیٖن کوٚر، پٔزۍ پٲٹھۍ ییٚلہِ مےٚ خۄدایَس پٮ۪ٹھ یقیٖن کوٚر، تٔمۍ کوٚر مےٚ اَتھٕ روٚٹ۔ سُہ روٗد مےٚ سٮ۪ٹھاہ وفادار۔ خۄداے سٕنٛدِ وننہٕ مُطٲبِق، ابراہیم 11:6 منٛز چھُ لیوٗکھمُت، بھروسہٕ ورٲے چھُنہٕ مُمکِن کانٛہہ خۄش کرُن، کیٛازِکہِ خۄدایَس نِش یِنہٕ وٲلِس گژھِ بھروسہٕ آسُن زِ خۄداے چھُ، تہٕ یِم تٔمِس تلاش کران چھِ، تِمن چھُ سُہ تمیُک پھل دِوان۔ بہٕ چھَس مانان زِ بھروسہٕ ورٲے ہٮ۪کو نہٕ تسلی بخش زندگی زُوِتھ، تہٕ خۄداے تہِ چھُ اَسہِ سارنٕے ہٕنٛدِ خٲطرٕ یژھان۔ از کَرِ اَسہِ خاص پٲٹھۍ تۄہہِ سۭتۍ یہِ کَتھ زِ بھروسہٕ چہِ شکلہِ منٛز کِتھ پٲٹھۍ ہٮ۪کو أسۍ پنُن طاقت ظٲہِر کٔرِتھ، یُس تۄہہِ اندر موجود چھُ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکہٕ وَٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیٛازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔